السلام علیکم۔ أسۍ چھِ وٕنکیٚس استنبول کِس تَتھ مارکیٹَس منٛز، یُس دُنیاہُک گۄڈٕنیُک شاپِنٛگ سٮ۪نٹَر چھُ یِوان ماننہٕ۔ یُس مےٚ تُہۍ پٔتھۍ کِنۍ وٕچھان چھِو، یہِ چھِ کپالہٕ چارشی، یَتھ أسۍ اِنٛگلِش پٲٹھۍ چھِ وَنان گرینٛڈ بازار۔ کپالہٕ چارشی مطلب گوٚو کلوزڈ مارکیٹ۔ اَوَے چھِ اَتھ وَنان دُنیاہُک گۄڈٕنیُک شاپِنٛگ سٮ۪نٹَر۔ یہِ چھِ بیزنٹیٖن ایمپایر پٮ۪ٹھ آمُت بَناونہٕ، پَتہٕ گوٚو یہِ واریاہ واریاہ ڈیولَپ۔ وٕنکیٚس چھِ اَتھ منٛز 61 گلیہِ، یَتھ أسۍ 61 سٹریٖٹ چھِ وَنان، بیٚیہِ 4000 دُکان چھِ اَتھ مارکیٹَس منٛز یِوان لَبنہٕ۔ یہِ چھِ دُنیاہُک ساروی کھۄتہٕ پرٛون مارکیٹَن منٛز اَکھ مارکیٹ یِوان۔ أسۍ اَژو کینٛہہ پَتہٕ اَژو أسۍ مارکیٹَس منٛز، تۄہہِ ہاوو بہٕ اَتہِ کِتھ کٔنۍ چھِ ہر کانٛہہ چیٖز دٔستیاب۔ أکیٛاہ سا أسۍ وٕنکیٚس یَتھ مارکیٹَس منٛز، یِتھ کٔنۍ تُہۍ وٕچھان چھِو پٮ۪ٹھ کِنۍ یُس کٲم چھِ، ہیٚرِم کٲم یُس چھےٚ، یہِ چھِ عثمان یِمَن بادشاہَن عٲیِد، کیٛازِکہِ یہِ آو واریاہ لَٹہِ رِسٹور کَرناونہٕ، کیٛازِکہِ یُس پرٛون سٹرکچَر چھِ، سُہ ووت نہٕ وٕنیُک تام یور کینٛہہ۔ تہٕ یَتھ مارکیٹَس منٛز چھِ کم سے کم دۄہَس 2.5 لَچھ ٹُو 4 لَچھ لُکھ آمٕتۍ اَژان۔ تہٕ مگر وٕنکیٚس چھِ کورونا وایرَس، تَمہِ کِنۍ چھِ واریاہ کَم رَش۔ تہٕ سُہ گوٚو اَکہِ قٕسمہٕ سانہِ خٲطرٕ اَصٕل کہِ أسۍ ہٮ۪کو آرام سان ویٖڈیو تُلِتھ۔ نَتہٕ چھِ ییٚتہِ أکِس دۄہَس کم سے کم 2.5 لَچھ ٹُو 4 لَچھ لُکھ یِوان۔ بیٚیہِ 2014 منٛز پھٕٹرٲو أمۍ سورُے ورلڈ رِکارڈ۔ 2014 منٛز بَنے یہِ ورلڈ نمبر 1 یا world most travelled tourist destination۔ تَتھ منٛز آیہِ أکِس ؤریَس منٛز 9 کَرور لُکھ یَتھ مارکیٹَس منٛز، یُس تَمہِ وِزِ دُنیاہُک نمبر 1 ٹوٗرِسٹ ڈیسٹِنیشن أمۍ بَنٲو۔ یہِ تُہۍ چھِو وٕچھان، کِتھ کٔنۍ چھِ یہِ أنٛدرٕ پٮ۪ٹھ گلی نیران۔ ٹوٹل چھِ 61 گلی، بیٚیہِ چھِ یَتھ منٛز ہر کانٛہہ چیٖز دٔستیاب، چاہے چھُ سۄن چھِ، یُس مستوٗراتَن ہُنٛد ساروی کھۄتہٕ فیورِٹ چیٖز چھِ، یَتھ خٲطرٕ أسۍ مرد کٲم چھِ کَران ہمیشہِ۔ پَتہٕ گٔے یِم گِفٹ شاپ، یِم گِفٹ چھِ آسان، یِم ٹوٗرِسٹ یِوان چھِ، پَتہٕ چھِ گَرٕ نِوان ییٚتہِ پٮ۪ٹھ اَکھ ٹٔرکِش میموریٖز یا باقٕے کینٛہہ چیٖز یِم آسان، یُس تہِ کینٛہہ تہِ چیٖز تۄہہِ چھُو، سُہ چھِ ییٚتہِ آرام سان دٔستیاب آسان۔ یَتھ چھِ، یِتھ کٔنۍ مےٚ ووٚن، اَتھ چھِ 61 گلی، اس لیے ہٮ۪کو نہٕ أسۍ سٲرسٕے مارکیٹَس چَکَر کٔرِتھ کینٛہہ، نہ چھِ اَسہِ تَمیُک آسان اَکھ عادت، مگر یہِ چھِ سُہ کرٛاوڈٕڈ مارکیٹ یُس ٹٔرکی فیمَس چھِ۔ تُہۍ چھِو وٕچھان کِتھ کٔنۍ چھِ آمُت یہِ ڈیولَپ کَرنہٕ۔ یُس یہِ پارٹ چھِ، یہِ چھِ پرٛون مارکیٹُک پارٹ، یُس عثمان برونٛٹھ اوس، بیزنٹیٖن اوس یِمَن سۭتۍ، یِم گٔے یِم پونٛسہٕ کَلیکشَن یِمو تھٲومٕژ ییٚتہِ کٔرِتھ۔ سٲری چھِ پَنٕنۍ پَنٕنۍ، یُس ٹوٗرِسٹ یِوان چھِ، تِم چھِ پونٛسہٕ کَران پیسٹ۔ یِم گٔے ٹٔرکِش ڈِلایٹس یا ٹٔرکِش یُس یِمَن ڈرٛاے فرٛوٗٹ کَلچَر چھِ، یہِ چھِ سُہ کَران کٕنان۔ قٲلیٖن، کیٛازِکہِ کٔشیٖرِ چھِ پَنُن قٲلیٖن آرٹ، مگر ییٚتہِ چھِ قٲلیٖن، کٔشیٖرِ ہِنٛدۍ قٲلیٖن چھِ ییٚتہِ، مگر توتہِ چھِ یِمَن اَکھ چیٖز، یِمَن چھِ پَنُن اَتھٕ۔ اِوٕن یِم کٔشیٖرِ منٛز وٕنکیٚس آز کَل قٲلیٖن چھِ کٕنان، تِم آسان 50% میڈ اِن ٹٔرکی۔ یہِ چھِ پرٛون مارکیٹ، اَوَے چھِ اَتھ یِم پِلَر چھِ، یِم چھِ نزدیٖک نزدیٖک۔ یُس پَتہٕ تَمہِ پَتہٕ عثمان دورَن منٛز بَناونہٕ آمُت چھُ، تِم چھِ تھوڑا زیادٕ گیپ یِمَن دِژمٕژ۔ چھِ کَران کٲم پنٛنیو اَتھو سۭتۍ۔ وٕچھِو، ییٚتہِ چھِ کَران پانہٕ جوان کٲم، یا اگر أمِس گَرٕ سُنٛد کٲنٛسہِ بِزنِس آسہِ، یہِ چھِ کَران پانہٕ۔ یہِ وَنہِ نہٕ بہٕ کَرٕ کینٛہہ کٲم، بہٕ کَرٕ آفِس کٲم، کیٛازِکہِ أمِس چھِ پَے یُس مےٚ کٲم چھِ، أمِس چھِ اَمیُک ایٚکٕسپیٖریَنٕس، أمِس چھِ اَمیُک آرٹ۔ ییٚتہِ چھِ بیٚیہِ بیٛاکھ چیٖز، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ اَتھ سٕمیل ایٚکٕسپٕلین کٔرِتھ کینٛہہ، مگر ییٚتہِ چھِ واریاہ اَصٕل سٕمیل، چاہے سُہ مُشک، ییٚمیُک مُشک ٲسِن، مٮ۪وَن ہُنٛد، ڈرٛاے فرٛوٗٹَن ہُنٛد۔ یہِ گوٚو ییٚتیُک سیرَمِک آرٹ، یُس ییٚتِکۍ خاص طور پٲٹھۍ ٹوٗرِسٹ چھِ استعمال کَران، یُس ٹٔرکی منٛز واریاہ فیمَس چھِ، چاہے تَتھ منٛز سُہ اِسلامِک چھِ۔ بیٚیہِ یُس تُہۍ یہِ وٕچھان چھِو، یہِ بِلیوٗ آے، یِم چھِ وَنان، یِتھ کٔنۍ أسۍ کٔشیٖرِ منٛز گُرۍ نَس چھِ کَران استعمال، نظر گژھِ نہٕ لَگٕنۍ کینٛہہ، تِتھَے کٲٹھۍ چھِ ییٚتہِ یِم کَران یہِ استعمال۔ یہِ چھِ باقیَن کَنٹرٛیَن منٛز تہِ یِوان باقیَن کُنہِ جایہِ استعمال کَرنہٕ۔ ییٚتِکۍ لُکھ چھِ اَتھ کَران، یہِ بَچاوِ اَسہِ نظرِ سۭتۍ، یُس اَسہِ اِسلامَس منٛز، یُس اَتھ أسۍ وَنان چھِ، یُس غلط اَکھ اِنان چھِ، یُس ہِندوٗاِزم یا یُس گۄڈٕ یِمَن کرٛسچَنَن یا پیگَن تہٕ بِلیٖف اوس، تَتھ بِلیٖف حِساب چھِ وٕنہِ تہِ گژھان یَتھ کَلچَرَس منٛز اِنڈیوٗس۔ Abi, 300 dolar artı. یِم گٔے ٹٔرکِش پیالہٕ، یِم پوٗرٕ دُنیاہَس منٛز مشہوٗر چھِ۔ یَتھ منٛز یِم چاے چھِ چٮ۪وان، یَتھ أسۍ بلیک ٹی چھِ وَنان، کٲشِر پٲٹھۍ وَنوس ٹیوٚٹھ۔ کیٛازِ أسۍ چھِ تَتھ وَنان ٹیوٚٹھ، یُس نُن چاے ٹیوٚٹھ چھِ کَڑان، تِتھَے کٲٹھۍ چھِ یِم بَناوان۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، یَتھ مارکیٹَس منٛز چھِ 4000 دُکان، بیٚیہِ چھِ یہِ دُنیاہُک گۄڈٕنیُک شاپِنٛگ سٮ۪نٹَر یِوان ماننہٕ، کیٛازِکہِ یہِ چھُ سُہ دُکان یُس کٕلوزٕڈ چھُ۔ اگر روٗد پیٚیہِ، شیٖن پیٚیہِ، یُس اَسہِ نوٚو شاپِنٛگ سٮ۪نٹَر ہُنٛد کَنسیپٹ چھُ، سُہ چھُ ییٚمی پٮ۪ٹھ آمُت۔ بیٚیہِ ساتہٕ Kendine güveniyor abi adam. أکِس دۄہَس منٛز یَتھ مارکیٹَس منٛز 2.5 لَچھ ٹُو 4 لَچھ لُکھ یِن، تَمہِ سۭتۍ کۭژاہ آسہِ یِمَن گژھان یہِ۔ یہِ چھِ وٕچھان تُہۍ، یِتھ کٔنۍ ڈِزاین بَنٲوِتھ، کٲم کٔرِتھ، کیٛازِکہِ یُس ترٛامہٕ کٲم چھِ، سُہ چھِ ییٚتہِ ایویلیبٕل۔ یُس کٔشیٖرِ ہٕنٛز ترٛامہٕ کٲم چھِ، سۄ چھِ پوٗرٕ ایران یا سٮ۪نٹرٛل ایشیا پٮ۪ٹھ کٔشیٖرِ وٲژمٕژ۔ تۄہہِ یہِ تہِ دٮ۪ماغَس منٛز یِیو، یُس تہِ کانٛہہ چیٖز تۄہہِ دٮ۪ماغَس منٛز یِیو، سُہ چھُ ییٚتہِ دٔستیاب۔ پَلو ٲسِن، سۄن ٲسِن، گِفٹ آیٹَمٕز ٲسِن، یا کینٛہہ تہِ ٲسِن، ڈرٛاے فرٛوٗٹٕس ٲسِن یا ٹٔرکِش کینٛہہ چیٖز ٲسِن، سُہ چھُ یَتھ مارکیٹَس منٛز دٔستیاب۔ تُہۍ چھِو ہیٚکان وٕچھِتھ، ییٚتہِ چھِ جَنڈٕ لٲگِتھ، یہِ چھِ جَنڈٕ کٕنان۔ یہِ گوٚو عثمانلہٕ جَنڈٕ، یُس تۄہہِ آسیو وٕچھمُت ایرترولَس منٛز کِتھ کٔنۍ چھُ جَنڈٕ گژھان استعمال، یا یُس مین اٮ۪نٹرٛنسَس پٮ۪ٹھ جَنڈٕ اوس۔ یِم گٔے اَمِکۍ گِفٹ، تَلوارٕ، کیٛازِکہِ ییٚتِکۍ لُکھ چھِ تَلوارٕ واریاہ شوق تھاوان۔ تہٕ بیٚیہِ یَتھ شہرَس منٛز بہٕ چھُس، تَتہِ چھِ تَلوار، مطلب، تُہۍ گٔژھِو کُنہِ تہِ گَرَس منٛز، تَتہِ آسان اَصلی تَلوار۔ ٹٔرکِش آرٹ، یُس أسۍ مان ژٕ وٕچھان چھِ، یہِ چھِ سَم ہاو سِمِلَر باسان، یِتھ کٔنۍ مُغل ایٚمپایر اوس، تِتھُے باسان، تِتھُے دستار، تِتھُے۔ کیٛازِکہِ یِم مُغلز ٲسۍ، تِم تہِ چھِ أسۍ ٹٔرکس، کیٛازِکہِ یُس سون آرٹ چھُ، سُہ چھُ میجارٹی سٮ۪نٹرٛل ایشیا پٮ۪ٹھ آمُت، تہٕ ٹٔرکی چھِ سٮ۪نٹرٛل ایشیا سۭتۍ اَکھ واریاہ ڈیٖپ لِنک تھاوان، چاہے تِم پیالہٕ ٲسِن یا ییٚتیُک ڈِزاین ٲسِن۔ Sen sor, fark etmez. Bakır. Burada değil, biraz aşağı inelim. Var mı? یِم گٔے یَتھ منٛز یِم قہوٕ چھِ بَناوان، یُس ٹٔرکِش قہوٕ چھِ، سُہ چھُ یِوان یِمو منٛز بَناونہٕ۔ اَتھ چھِ تھاوان پَتہٕ یِم گیسَس پٮ۪ٹھ، اَتھ ترٛاوان قہوٕ، دۄد، چاے یہِ آسہِ بَناوُن، تَتھ چھِ بَناوان یِم قہوٕ۔ یُس ٹٔرکِش چاے چھِ، سۄ چھِ یِوان یَتھ دۄن نارٮ۪ن منٛز بَناونہٕ۔ بۄنمِس نٲرِ منٛز چھِ آسان تُرُن آب، یُس پَتہٕ وٕشناوان چھِ، ہیٚرمِس نٲرِ منٛز آسان پَتہٕ ٹیوٚٹھ۔ یِتھ کٔنۍ أسۍ دۄد چھِ کَران مِکٕس، یِم چھِ کَران خٲلی دۄدٕ بدلہٕ آب مِکٕس۔ چھِ اَکہِ حِسابہٕ خۄش قسمت کہِ أسۍ آے یَتھ ٹایمَس پٮ۪ٹھ، نہ سا ییٚتہِ حد کھۄتہٕ زیادٕ رَش، تیٚلہِ ہیٚکِو نہٕ تُہۍ میٛٲنۍ کَتھ تہِ بوٗزِتھ کِہیٖنۍ۔ یِم گٔے یِمَے Turkish delight, Turkish food, Turkish قہوٕ، یا یُس یِمَن پَنُن فیمَس چیٖز چھِ۔ أکِس چھِ وٕچھان تِم واجہِ، ییٚتہِ چھِنہٕ وٲج خٲلی مردٕے یٲتۍ، زَنانٕے یٲژ لاگان کینٛہہ، ییٚتہِ چھِ واجہِ مرد تہِ لاگان۔ یُس ییٚتہِ اگر تۄہہِ آسیو وٕچھمُت عثمانلہٕ کَلچَرَس منٛز، تَتھ منٛز آسان مردَن تہِ واجہِ لٲگِتھ۔ یِم مردَن ہِنٛز واجہِ چھِ آسان تِم تھوڑا ڈِفرَنٛٹ، تِم آسان تھوڑا زیادٕ اَصٕل۔ یِتھ کٔنۍ تُہۍ ہیٚکان چھِو وٕچھِتھ، یِم چھِ سارے مردٕ واجہِ۔ آسان جنرلی آسان یِم سٹون یا آسان روٚف۔ یہِ گٔے قٲلیٖن کٲم۔ یہِ چھِ مگر سورُے وٕنکیٚس مِشیٖن آسان۔ یہِ گوٚو ٹٔرکِش ڈِلایٹ۔ اَتھ چھِ واریاہ قٕسٕم، اَتھ چھِ واریاہ ٹایپٕس آسان، واریاہ فلیور آسان۔ Aşağı ineriz. Götür bunları, patlasın. یہِ گوٚو پوٗرٕ واجہِ مارکیٹ۔ یِم یُس یہِ مارکیٹ چھِ، یہِ چھِ استنبول کِس سینٹرس منٛز۔ یِتھ کٔنۍ مےٚ تۄہہِ راتھ تہِ ووٚن، آیا صوفیہ چھِ، سلطان احمد جامع چھِ، ایمینیونیو چھِ، استنبول یونیورسٹی چھِ، یا یہِ مارکیٹ چھِ، یہِ سورُے مارکیٹ چھِ أکسٕے جایہِ، یہِ چھِ سٲرٕے واکِنٛگ ڈِسٹینٕس۔ بیٚیہِ یُس اصلی استنبول چھِ، یِتھ کٔنۍ أسۍ وَنان شہرِ خاص، تِم ستھ کٔدٕل، تِم شےٚ کٔدٕل، یِتھَے کٔنۍ چھِ یِوان استنبولِ خاص، اگر أسۍ کٲشِر لینٛگویج منٛز وَنو، تَتھ منٛز چھِ یِوان ایمینیونیو، فاتح، ایوب۔ یِم چھِ اصلی استنبولُک پارٹ۔ پَتہٕ وِد ٹایم، پَتہٕ گوٚو استنبول ڈیولپ، مگر یُس قسطنطنوپل اوس، قسطنطنیہ یُس اوس، سُہ اوس خٲلی یِم ترٛےٚ سِٹی۔ ییٚکیٛاہ چھِو تُہۍ وٕچھان کِتھ کٔنۍ چھِ ییٚتہِ یِم جار، یِم فوٹوگراف yok diyor. Fotoğraf yok diyor ya. Çekme. وٕنکیٚس چھِ اکھ چھُ کرونا وایرس تہِ، بیٚیہِ چھِ شام وقت تہِ، تَمہِ کِنۍ چھِ مارکیٹ ہیوٚتمُت واریاہ بنٛد گژھُن، کیٛازِکہِ لُکن ہٕنٛز زیادٕ موٗمٮ۪نٛٹ تہِ چھِنہٕ کِہیٖنۍ، تَمہِ کِنۍ چھِ واریاہ فرق پٮ۪وان۔ کیٛازِکہِ مےٚ گۄڈٕ تہِ ووٚن، یَتھ جایہِ 2.5 لَچھ یا 4 لَچھ ٹوٗرِسٹ أکِس دۄہَس ٲسۍ یِوان، تَتھ جایہِ آسَن ہارڈلی 2500 ٹُو 4000 ٹوٗرِسٹ یِوان یا 25,000 ٹُو 40,000 ٹوٗرِسٹ یِوان۔ یہِ چھِ ایٚگزِٹ پویِنٛٹ۔ یَتھ چھِ کم سے کم 18 گیٹ، مگر یُس مین گیٹ اوس، یَتھ پٮ۪ٹھ مےٚ تۄہہِ ہومو، یَتھ پٮ۪ٹھ ڈیٹ تاریٖخ اوس لیکھِتھ، تہٕ سُہ چھُ مین گیٹ۔ پَتہٕ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ گیٹ یُس کَنیکٹ چھِ کَران۔